اسہِ حظ چھِ گۄڈٕنیٚتھٕے چھِ أسۍ یَتھ یہِ ہسا یہِ کُک گی کران گۄڈٕنیٚتھ ٲس اَسہِ تَنخواہ 300 رۄپیہِ پَتہٕ حظ ووت اَسہِ تَنخواہ ترٛووُکھ پَتہٕ یَتھ یہِ ہسا یہِ ایٚکاونٛٹَس ترٛووُکھ 100,000 رۄپیہِ اَسہِ حظ چھِ خٲلی 30 رۄپیہِ ریٹ دۄہَس تَتھ چھُنہٕ اَسہِ کِہیٖنۍ یِوان یَپٲرۍ چھِ گیس مٔٹ وٕنکیٚن 250 رۄپیہِ یَپٲرۍ چھُ بِجلی فیٖس کوٚرمُت یِمو یہِ ہسا یہِ 900 تہٕ 1000 رۄپیہِ واتان أسۍ نہ حظ چھُ کُنُے یاپان أسۍ چھِ گورنر صٲبَس ڈی سی صٲبَس سی او صٲبَس زَڈ یوٗ صٲبَس یِم سانہِ کَتھٕ گژھن زَڈ یوٗ صٲبَس یِمن تَمامَن واتنہِ اَسہِ پٮ۪ٹھ کٔرتو اِنصاف أسۍ چھِ آمٕتۍ اِنصاف منٛگنہِ اگر مہربٲنی اَسہِ پٮ۪ٹھ اِنصاف گژھِ اَسہِ حظ گٔے 1000 ؤری اَڑٮ۪ن خوتوٗنَن گٔے 1000 ؤری اَڑٮ۪ن گٔے 1000 ؤری اَڑٮ۪ن گٔے 30 ؤری مےٚ گٔے پانَس 13 ؤری مگر آز تہِ اَپور نہ چھِ کھَسان تہٕ نہ چھُ وَسان اَسہِ پٮ۪ٹھ کٔرتو اِنصاف اہن حظ ہمیشہٕ چھِ أسۍ گٔمٕتۍ سون یہِ مُدلا چھُنہٕ کُنہِ تہِ کھَسان حظ کِہیٖنۍ نہٕ نہ چھِ وَنان أرتہٕ نہ چھِ وَنان سٕر أسۍ لٔگۍ تاونَس لٔگۍ مُصیٖبتَس نہ کُنہِ کِراے اَڑٮ۪ن نہ کُنہِ کینٛہہ بِچارٮ۪ن دۄہ تہِ اوتُے راتھ تہِ اوتُے نہ کُنہِ کینٛژھا اگر وۄنۍ آسہِ ہے کینٛہہ یَتھ منٛز چھُ مۄنٛڈٕ بِچارِ اَجہِ تِمن تہِ چھِ یِمے 30 رۄپیہِ یَتھ منٛز چھِ اَصٕل بِچٲرۍ یِمن تہِ یِمے 30 رۄپیہِ کانٛہہ چھُ غریٖب چھُ غریٖبٕے یوت بِچٲرۍ نہ حظ کَتہِ پَکہِ وٕنکیٚن چھِ 30 رۄپیہِ 50 رۄپیہِ چھِ وٕنکیٚن أکِس بَچَس خرچہِ 50 رۄپیہِ أکِس بَچَس خرچہِ اَسہِ کیاہ پَلو 30 رۄپیَن پٮ۪ٹھ اَسہِ وٲتۍ 1000 ؤری کَران اَتھ کٲم تہٕ اَسہِ ہَسا 5 رۄپیہِ آز نہٕ 5 رۄپیہِ وۄنۍ ٲسۍ پَتہٕ 1000 وۄنۍ نہ ہُہ 1000 نہ چھُ وۄنۍ یہِ أسۍ گٔے وۄنۍ 3 ؤری دِنہٕ سُہ یِمن کیٚنٛہہ اَسہِ پٮ۪ٹھ کٔرتو اِنصاف اَسہِ چھِ دۄہَس 30 رۄپیہِ أسۍ چھِ 30 رۄپیَن پٮ۪ٹھ صُبحن 10 بَجے گژھان سکوٗل 3 بَجے تامَتھ اَسہِ حظ چھِ وَنان یِم تُہۍ چھُو کُک کَم ہیٚلپَر اگر اَسہِ ییٖژ کٲم چھِ تیٖژ گژھِ اَسہِ مطلب آسُن تَنخاہ تہِ سانہِ موٚزوٗرۍ چھُ وٕنکیٚن سُہ دۄہَس 1000 رۄپیہِ تہِ کَم اَسہِ چھِ یِم 30 رۄپیہِ دِوان اَسہِ نَسا چھِ 30 رۄپیَن پٮ۪ٹھ برابردی کینٛہہ أسۍ چھِ یَژھان وۄنۍ اَسہِ کٔرِن رُگیوٗلَر بیٚیہِ دِیِن اَسہِ تَنخواہ ہُررٲیِن اَسہِ تیٚلہِ گژھِ واتٕنۍ ہر کُنہِ ڈایریکٹر صٲبَس سی او صٲبَس ڈی سی صٲبَس پٮ۪ٹھ أسۍ چھِ یِمن أپیٖل کران اَسہِ کٔرِن اِنصاف اَسہِ کٔرِن مان سٲنۍ مانٛگ کٔرِن پوٗرٕ اَسہِ ہُررٲیِن تَنخواہ بیٚیہِ کٔرِن اَسہِ رُگیوٗلَر